تو بابا۔ تو۔ تیُتھ گژھِ نہٕ ییٚتہِ۔ ہے، ژےٚ کیٛازِ أنِتھ اَسہِ پریشٲنی تُلِتھ؟ آہا، سُہ چھُنہٕ کٕہٕنۍ دۄہ، ییٚمہِ دۄہ نہٕ سُہ یَتھ گامَس منٛز چھُ گژھان۔ ییٚتہِ نہ روٗد نہٕ وۄنۍ کِہیٖنۍ، توٚملہٕ پھٔلۍ تِم تہِ مۄکلٲیِتھ، نَقٕد تہٕ نارانہِ اوس تہِ تہِ مۄکلووُتھ۔ ییٚمہِ گامہٕ بغٲر لوٚگُے نہٕ ژےٚ کٕہٕنۍ گامہ أتھۍ۔ ہتا بختہٕ بڑے، وَلہٕ مولہٕ اکھ ژانٛگ۔ ژٕ کَرَکھ نا کٲم اَکھ، اَسہِ چھےٚ یِم چیٚنٛدِ ہاو، راشن کارڈ، راشن کارڈ، پَتہ چھیو، ژٕ رَٹ تِمَے یو سٹورَس پٮ۪ٹھ، سۄمبراو تَپٲری، بیٚچھنُے چھُے نہٕ۔ ہتا روز سایڈَس، ژٕ گژھ گانٛگلٕے یوت، ہمیشہِ کران گانٛگلٕے یوت۔ ہتا بابا، وَلہٕ دِ گٔجنا اَتہِ۔ ہاں؟ گٔجنا۔ پَکھ برونٛٹھ پَہن، وۄنۍ برونٛٹھ پَہن۔ نیر۔ ہتا بابا۔ کیٛاہ سا؟ دوٚپ تۄہہِ برونٛٹھ پَہن پَکھ دِ وۄنۍ۔ ہاے میانہِ تقدیٖرٕ۔ بٹ صٲب، کتہِ ٲسِو وۄنۍ؟ کھاہس پٮ۪ٹھ اوسُس، کچھِ پوٚتاہ انیوم۔ بیٚیہِ کانٛہہ بٲژا نیٖزِہن؟ اتہِ کُس نِمن؟ ہتس ژےٚ چھے پتہٕے، اتہِ چھِ سۄ نۄشہِ پاو۔ سۄ کتہِ نہِ؟ کیٛازِ؟ ہاے لگہِ، تٔمِس کتہِ چھُے لفظ؟ سۄ چھَنا أزِچ یہِ نا فیشنی۔ فیشن۔ تٔمِس چھُے نہٕ لفظ وفظ کھاہس پٮ۪ٹھ کِہیٖنۍ۔ کِہیٖنۍ۔ ادٕ کیٛاہ لگے؟ بہٕ دِمہٕ ہا مشورٕ پیوٗنٛتاہ، وُمرِ نیرِ ڈلہٕ منٛزٕے۔ یا وُمرِ نیرِ نہٕ پتہٕ ڈلہٕ منٛزٕے؟ ہرگز نہٕ۔ کیٛاہ؟ ژٕ بنایکھ نا مکانٕے ڈلس منٛز، وُمرِ چھِ ڈلس منٛزٕے۔ ہاں؟ میانہِ خۄدایا، تہٕ خلقن ہٕنٛدۍ شُرۍ وٲتۍ شوبجن۔ زن ہے ڈٮ۪مبس منٛز چھُ ٹریکٹر پھسیومُت۔ تہٕ میانہِ خۄدایا، ہتا یہِ نا گٔیی نہٕ، ہتا بٲے لالو، ہتا بٲے لالو۔ ترٛےٚ وُچھ دۄہ کوٚت ووت؟ ترٛےٚ دۄہ وُچھ کوٚت ووت؟ ہتو، بہٕ اوسُس خواب وٕچھان۔ کیٛاہ اوسُکھ خواب وٕچھان؟ ہتو، مےٚ وٕچھ سُہ ٹوٹھ خوابس منٛز، سُہ اوس دپان مےٚ چھِ بینکس منٛز پونٛسہٕ۔ یِمو وٕچھُتھ کتھ بینکس منٛز؟ ژےٚ ہُشار کوٚرتھس، بہٕ وٕچھا نا کتھ بینکس منٛز چھِس۔ اچھا، ہتا شۄنٛگ تیٚلہِ بیٚیہِ، شۄنٛگ تیٚلہِ بیٚیہِ، شۄنٛگ تیٚلہِ بیٚیہِ۔ یہِ وٕچھ کتھ بینکس منٛز چھِس۔ بہٕ شۄنٛگے بیٚیہِ۔ ہتا آرام ژٕ شۄنٛگ بیٚیہِ۔